از چھِ واریاہ دِوان دارالعلومن، دپان، أسۍ ہسا کرو وکالتن قربٲنی۔ جٲیز، بہٕ کرٕ نہٕ انکار، مگر مےٚ ؤنۍ تو، یتھ حدیثس کیٛاہ دِیِو جواب؟ 100 اوٗنٹ مٲرۍ حجس دوران رسول اکرم صلی اللہ علیہ وسلم۔ کۭتیاہ مٲرِکھ؟ 300 مٲرِکھ پننہِ دستہِ مبارک۔ 17 کٔرٕکھ وکالت حضرت علی رضی اللہ تعالیٰ عنہس کُن۔ یہِ اوس واریاہ اشارٕ۔ یِم 300 مارنُک چھُ علماء کران اکھ اشارٕ، یہِ اوس اشارٕ، بس عمر گٔے مکمل، 300 ؤری عمر گٔے مکمل۔ 17 آیہِ مارناونہٕ کٔمِس سۭتۍ؟ حضرت علی یس سۭتۍ رضی اللہ۔ 10 ؤرین کوٚر پننہِ دستہِ مبارکہٕ ذبح پنُن قربان جانور رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ یوٗتاہ خۄجہِ، ژٕ چھُکھ دارالعلوم والٮ۪ن 25,000 دِوان، دپان چھُکھ، وۄنۍ کُس کرِ گرس اندر پتہٕ بستہٕ ڈمپ کرنُک کردار پیش، کلہیٖر ڈمپ کرنُک کردار پیش؟ سڑکن پٮ۪ٹھ مہٕ ترٲیِو پایہِ ژاپ، سڑکن پٮ۪ٹھ مہٕ ترٲیِو بستہٕ، کۄلن منٛز مہٕ ترٲیِو بستہٕ، گُہہ کٔرِو ڈمپ کرنٕچ کوٗشش، خوٗن کٔرِو صاف کرنٕچ کوٗشش۔ میونسپلٹی وٲلۍ تہِ چھِ ہدایات دِوان اور اسہِ چھِ شریعت دِوان ہدایت۔ الطہور شطر الایمان، صفٲیی چھِ نصف ایمان۔ أمۍ سٕنٛز یہِ ڈوٚمبِنۍ وغیرہ صاف کرنہٕ پتہٕ مہٕ کٔرِو سڑکہٕ گنٛدٕ، پنٕنۍ کوچہِ گنٛدٕ، پنٕنۍ نالہِ گنٛدٕ، بلکہِ کٔرِو زٔمیٖن بوس کرنُک کردار پیش۔ مگر پننہِ اتھٕ کوٚر ذبح برابر 10 ؤرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ وارٕ، وارٕ وارٕ یِمن دارالعلوم والٮ۪ن تہِ چھِ میٲنۍ گُزٲرِش، تُہۍ چھِو روحِ قربٲنی نِش مُسلمانن دوٗر کرنُک کردار پیش کران۔ ؤلِو کٔرِو اسے 25,000 رۄپیہِ پیش قربٲنی وصفہٕ نکھٕ۔ یہِ روح قربٲنی ہُنٛد مت کٔرتو مفقود امت مسلمس اندر۔ تُہُنٛد دارالعلوم چلہِ انشاءاللہ، مگر مسلمانن دیٖتو ہٮ۪س تہٕ تاکید کٔرتوکھ پننے گرِ قربان جانور ذبح کرُن چھُ اصل روحِ قربٲنی۔ وکالتن چھُ تتھ موقعس پٮ۪ٹھ ییٚلہِ تِژھ حالت أکِس مسلمانس گیراو کرِ، نتہٕ چھُ افضل تہٕ بہتر پننہِ اتھٕ ذبح کرُن۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والفجر وليال عشر والشفع والوتر. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ربنا لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا عيبا إلا سترته، ولا مرضا إلا شفيته، ولا مريضا إلا شفيته، ولا أمرا إلا باركته، ولا حاجة من حوائج الدنيا والآخرة يا حي يا قيوم يا قاضي الحاجات. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن ہٕنٛدِس ذاتِ اقدسس کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب گوٚو زندگی منٛز بیٚیہِ اکہِ پھِرِ مہربان، اسہِ کٔرِن تِم لحظات و لمحات عطا یِمن منٛز خصوصی طور پننہِ رحمت و مغفرتُک نزول چھُ کران رب کائنات۔ گٔژھِن از یتھ جماعتس تہِ مہربان، کٔرِن اسہِ پٮ۪ٹھ تہِ پننہِ رحمت و مغفرتُک نزول، کٔرِن یتھ جماعتس تہِ ہمو تہٕ غمو نِش آزاد، کٔرِن عالمِ اسلام چہِ وِرگٔمژِ نایہِ تار عطا، کٔرِن بے اولادن اولاد صالح عطا، سانٮ۪ن اولادن کٔرِن ہدایت کامل عطا۔ رب العالمین کٔرِن سانٮ۪ن باغاتن رٲچھ۔ رب العالمین دِیِن طوفان نِش، مُضِر موسمہٕ نِش نجات۔ رب کٔرِن سانہِ پراپرٹی رٲچھ، سانٮ۪ن مکانن رٲچھ، سانٮ۪ن زُوَن رٲچھ، سٲنِس تجارتس رٲچھ۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت، عیال بارن کٔرِن یٲری۔ رب العالمین کٔرِن نڑِ مزوٗرن یٲری، تاجر پیشن یٲری، ملٲزم پیشن یٲری۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت۔ آمین یا رب العالمین۔ مسلمانو، از چھِ أسۍ پنٕنۍ لحظات و لمحات گُزاران عشرۂ ذی الحجہ منٛز۔ از چھُ دوٚیِم ذی الحجہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، افضل ایام الدنیا۔ دنیاہس اندر یِم یہِ دۄہل تُہۍ وٕچھان چھِو، ایام تُہۍ وٕچھان چھِو، فرق کٔرزیو تُہۍ پانے۔ فرمووُکھ، یِم تہِ دُنیاہس اندر چھِ ایام، یعنی یِم تہِ دۄہ چھِ دُنیاہس اندر، 360 یا 365، 360 تہٕ 365 دۄہن منٛز ساروی کھۄتہٕ افضل تریٖن دۄہ یِمے 10 دۄہ۔ ایون دو کہ ماہ رمضان کھۄتہٕ تہِ افضل دۄہ، ماہ رمضان کھۄتہٕ تہِ افضل دۄہ یِمے 10 دۄہ ماہ ذی الحجہٕکۍ۔ فرمووُکھ، ما من ایام اعظم عند اللہ، میانیو امتیو، دۄہو منٛز چھُنہٕ کٕہٕنۍ دۄہ تیٖتیٛاہ عظیٖم، ییٖتیٛاہ یِم 10 دۄہ چھِو عظیٖم، یِمو منٛز تُہۍ از پنٕنۍ لیل و نہار چھِو بسر کران۔ فرمووُکھ، ما من ایام العمل الصالح فیہن احب الی اللہ۔ 365 دۄہن منٛز یِم تہِ تُہۍ اعمال چھِو کران، نماز چھِو پران، روزٕ چھِو تھاوان، صدقہٕ چھِو کران، خیرات چھِو کران، تلاوت چھِو کران، ذکر و اذکار چھِو کران، پانہٕ ؤنۍ اجتماع چھِو کران، درس و تدریسٕکۍ کردار چھِو پیش کران۔ ما من ایام العمل الصالح فیہن احب الی اللہ۔ یِم تہِ اعمال صالحات 365 یا 60 دۄہن منٛز تُہۍ انجام چھِو دِوان، کُنہِ دۄہٕچ عمل چھو نہٕ تیٖژاہ محبوب عند اللہ، ییٖژاہ عمل محبوب چھو یِمن 10 دۄہن ہٕنٛز در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کمن 10 دۄہن منٛز؟ من هذه الایام العشر، یِمن گۄڈٕنِکٮ۪ن 10 دۄہن ہٕنٛز اعمال ییٖژاہ پسندیدٕ تہٕ محبوب چھِ رب العالمین سٕنٛدِ دربار۔ ییٚلہِ یہِ بوٗزُکھ، عرض کوٚرُکھ، قالوا ولا الجهاد في سبيل الله۔ کیٛاہ حض رب سٕنٛدِ وتہِ منٛز باقٕے دۄہن منٛز جہاد کرُن، سۄ تہِ چھنا ییٖژاہ محبوب؟ قال ولا الجهاد في سبيل الله۔ باقٕے 305 دۄہن منٛز اگر کانٛہہ جہاد تہِ کرِ، سۄ تہِ چھنہٕ تیٖژاہ محبوب عمل، ییٖژاہ یِمن 10 دۄہن منٛز عمل کرٕنۍ چھِ محبوب در دربارِ حضرت اللہ۔ صرف نہٕ تٔمِس مقابل، الا رجل خرج بنفسه وماله، درٛاو شخص عرب و عجمہٕ منٛز پنُن زُو ہٮ۪تھ تہٕ پنُن مال ہٮ۪تھ رب العالمین سٕنٛدِ وتہِ منٛز، فلم يرجع من ذلك بشيء، مگر واپس ییٚلہِ آو، نہ آو مال واپس، نہ آو زُو واپس۔ یہِ عمل ہیٚکہِ نہٕ یِمن 10 دۄہن سۭتۍ تہِ مقابل کٔرِتھ۔ یس عمل کانٛہہ شخص درٛاو زُو ہٮ۪تھ، مال ہٮ۪تھ، واپس آو، مال تہِ قربان، زُو تہِ قربان، فی سبیل، یِہوٚے یوت عمل چھُ کھٔسِتھ یِمو 10 دۄہو کھۄتہٕ در دربارِ حضرت اللہ۔ وۄنۍ ییٚلہِ تُہۍ یِم 10 دۄہ لٔبِو، کٔرِو کیٛاہ؟ ہدایت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، فَأَكْثِرُوا فِيهِنَّ مِنَ التَّهْلِيلِ وَالتَّكْبِيرِ وَالتَّحْمِيدِ۔ پٔتمہِ جمعہ تہِ ووٚن مےٚ، اسلامک ٹرمینالوجی گژھِ ہیٚچھِنۍ۔ یِمن 10 دۄہن منٛز ٲسۍزیو تیٚلہِ کثرت سان کران تہلیل۔ ییٚلہِ تہلیل ٲسِو تُہۍ حدیثس منٛز پران، تہلیل دٔپِتھ گوٚو لا الہ الا اللہ والتکبیر۔ بیٚیہِ ٲسۍزیو یِمن 10 دۄہن منٛز کثرت سان پران تکبیر، اللہ اکبر، والتحمید۔ بیٚیہِ ٲسۍزیو یِمن 10 دۄہن منٛز کثرت سان پران الحمدللہ۔ اڑٮ۪ن روایتن اندر والتسبیح۔ بیٚیہِ ٲسۍزیو یِمن 10 دۄہن منٛز کثرت سان پران سبحان اللہ۔ وۄنۍ ییٚلہِ رلاوو، تیٚلہِ کیٛاہ بنیو؟ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِمن 10 دۄہن منٛز وتہِ پکان پکان، گاڑِ کھسان کھسان، زمیٖندٲری کران کران، گرِ بیہان بیہان، گرِ وۄتھان وۄتھان، گرِ نیران نیران، یتھ ونان أسۍ سوتے، جاگتے، کھاتے، پیتے، چلتے، کماتے ٲسۍزیو پران، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ یِم کلمات تہِ ہٮ۪کو پٔرِتھ، کیازِ لا حول ولا قوة الا باللہ، یہِ فرمووُکھ کنز من کنوز الجنہ، جنت کیو خزانو منٛز چھُ اکھ خزان، یُس ییٚتہِ پران لا حول ولا قوة الا باللہ۔ بیٚیہِ پٲیِو مسلم شریفُک سُہ حدیث مبارک یاد، یتھ راوی عبداللہ بن عمر رضی اللہ عنہما، بینما نحن نصلی مع رسول اللہ صلی اللہ علیہ وسلم، دۄہا بنیو، أسۍ ٲسۍ نماز پران پتہٕ کنۍ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ صفس منٛز چھِ أسۍ تہِ تہٕ بیٛاکھ مسلمان تہِ۔ یُتھُے تکبیر تحریمہ گوٚو، اللہ اکبر، گُلۍ زٕ گٔنٛڈۍ، یعنی اتھٕ زٕ کھوورِس اتھس پٮ۪ٹھ ییٚلہِ دٔچھُن اتھٕ تھوو، اذ قال رجل من القوم، عام چھِ پران عربی مسلمان، اللہم باعد بینی و بین خطایای کما باعدت بین المشرق والمغرب۔ برصغیرٕکۍ مسلمان چھِ عمومی طور پران، سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک۔ مگر اذ قال رجل من القوم، نمازِ اوس أمۍ پوٚر امہِ دۄہ گُلۍ زٕ گنٛڈنہٕ پتہٕ۔ کیٛاہ پوٚرُن؟ اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرة و اصیلا۔ کمہِ بدل؟ یتھ تُہۍ کٲشِر پٲٹھۍ چھِو ونان کُنٛز۔ کیٛاہ چھِس ونان؟ کُنٛز۔ اصلی کیٛاہ چھُ اسلامک ٹرمینالوجی؟ دعائے افتتاح یا دعائے استفتاح۔ یِم گژھن یِم کلمات تھاوٕنۍ یاد، یِم گژھن پننٮ۪ن اولادن تہِ کرٕنۍ یاد۔ أمۍ پوٚر امہِ دۄہ دعائے استفتاح اندر، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرة و اصیلا۔ فقال رسول الله صلى الله عليه وسلم: من القائل كلمة كذا وكذا؟ ضروری کتھ چھِ، یہِ چھِ سلام پتہٕ یِم کلمات گٔمٕتۍ، کیازِ نمازِ منٛز چھُنہٕ کتھ کرنس اجازت۔ یُتھُے سلام پھِرکھ تہٕ پنُن رویہِ اقدس کوٚرُکھ مصلینن کُن، نمازین کُن، امہِ دۄہ ووٚنہکھ، ؤنۍتو کٔمۍ پٔرۍ یِم پٔتۍ کِنۍ یِم کلمات؟ کلمات تھٲیِو تُہۍ یاد۔ اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرة و اصیلا۔ فقام رجل من القوم: انا یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ شخصا گوٚو کھڑا، دوٚپُن، مےٚ حض پٔرۍ یِم کلمات۔ فرموس، تۄہہِ پٔرِوٕ یِم کلمات؟ قال: عجبت لها۔ یِمو کلماتو کوٚر حیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ وظیفہ سا، وظیفہٕ گژھِ نا نیُن جمعہ دۄہ تہِ، برٛٮ۪سوارِ دۄہ تہِ۔ فرموہکھ، عجبت لها۔ یِمو الفاظو، یِمو کلماتو کوٚر حیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فتحت لها ابواب السماء۔ ہتا پٔتۍ کِنۍ یِم کلمات پرن والے، مےٚ سۭتۍ نماز ادا کرن والے، نمازِ منٛزٕے ہوو مےٚ پروردگارن، ییٚمۍ یِم کلمات پٔرۍ، أمۍ سٕنٛدِ خٲطرٕ کھوٗلی آسمانٕکۍ دروازٕ پروردگارن۔ گژھکھ نا از یتھ جماعتس مہربان، گژھکھ نا سٲنِس عیالس مہربان، گژھکھ نا ونن والٮ۪ن تہِ مہربان، بوزن والٮ۪ن تہِ مہربان، کرکھ نا یتھ جماعتس پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، کامیٲبی ہُنٛد نزول، کامرٲنی ہُنٛد نزول، گژھکھ نا از اُمتِ مسلمس مہربان، دِکھ نا ہمو تہٕ غمو نِش نجات، پریشٲنیو نِش نجات، بے سکوٗنی نِش نجات، بے قرٲری نِش نجات، بد امنی نِش نجات، خوف و ہراس نِش نجات، قرض دٲری نِش نجات، گۄنہو نِش نجات، معصیت نِش نجات، بد اخلٲقی نِش نجات، بے حیٲیی نِش نجات، بے شرمی نِش نجات۔ آمین یا رب العالمین۔ وٕچھِو وظیفہٕ رٹُن کیٛاہ گوٚو۔ قال ابن عمر: فما تركتهن منذ سمعت رسول الله صلى الله عليه وسلم يقول ذلك۔ یِہوٚے ٲس گٔڑی تہٕ یِہوٚے ٲس ساتھ۔ ییٚلہِ مےٚ یِمن کلماتن ہٕنٛز بوٗز فضیلت، از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، راوی تھٲیِو یاد، عبداللہ ابن عمر رضی اللہ عنہما، ییٚلہِ مےٚ یِمن کلماتن ہٕنٛز فضیلت بوٗز، از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے ٲس گٔڑی تہٕ یِہوٚے ٲس ساتھ، یِم کلمات مٔشرٲے نہٕ مےٚ زندگی بھر۔ امہِ پتہٕ اوسُس بہٕ یِم کلمات جٲری تھٲیِتھ۔ تَوَے ووٚنُس خالدن تہِ۔ کیٛاہ ووٚنُس؟ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ زانٛہہ تھٔکۍ زِ نہٕ رب سٕنٛدِ حمد بیان کران کران، رب سٕنٛز کبریٲیی بیان کران کران۔ دٔپۍزٮ۪س، یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ کیٛازِ؟ چٲنی کران أسۍ بندگی، کر دوٗر اسہِ نِش گندگی۔ سۄ اخلاقٕچ چھا، سۄ آدابن ہٕنٛز چھا، سۄ عقیٖدٕچ چھا؟ أسۍ چھِ زارٕ پارٕ کران۔ چٲنی کران أسۍ بندگی، کر دوٗر اسہِ نِش گندگی۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ سُلہِ یِوان مُسلمان کمہِ خٲطرٕ؟ چھی رحمتٕکۍ بانہٕ بٔرِتھ، کم ما گژھکھ اسہِ کیُتھ کٔرِتھ۔ خزانہٕ وول چھُکھ نا؟ أسۍ چھِ فقیٖر تہٕ محتاج، ہر لحاظ فقیٖر۔ چھی رحمتٕکۍ بانہٕ بٔرِتھ، کم ما گژھکھ اسہِ کیُتھ کٔرِتھ۔ دٲرِتھ حلم چھی کر عطا، حمد و ثنا، حمد و ثنا۔ دٲرِتھ حلم چھی کر عطا، حمد و ثنا، حمد و ثنا۔ دپان چھُس خالد، خالد ژےٚ نِش آو باومید، شوٗبیا سُہ نیریا ناومید۔ أسۍ سٲری چھِ آمٕتۍ باومید۔ خالد ژےٚ نِش آو باومید، شوٗبیا سُہ نیریا ناومید۔ چانٮ۪ن خزانن کم چھُ کیٛاہ، حمد و ثنا، حمد و ثنا۔ یِمن 10 دۄہن اندر تکبیرات، یِمن 10 دۄہن اندر تہلیلات، یِمن 10 دۄہن اندر تحمیدات، یِمن 10 دۄہن اندر تمجیدات، یِمن 10 دۄہن اندر کرٕنۍ رب العالمین سٕنٛز بزرگی تہٕ برتری بیان۔ بیاکھ عمل، یِمن 10 دۄہن اندر کرٕنۍ تیٲری۔ مےٚ چھِ 10 ذی الحجہ، 11 ذی الحجہ، 12 ذی الحجہ، 13 ذی الحجہ، قربان جانور کرُن قربان فی سبیل اللہ۔ یِمن 10 دۄہن منٛز چھِ واریاہ تِم دۄہ یِوان، یِم فضیلت سۭتۍ پوٚر۔ اکھ اکھ دۄہ چھُ اکھ اکھ موضوع۔ یِمن 10 دۄہن منٛز چھُ گژھان حج تہِ شروع۔ یِمنٕے 10 دۄہن منٛز چھِ یِوان یوم العرفہ، یِمنٕے 10 دۄہن منٛز چھِ یِوان یوم النحر، یِمنٕے 10 دۄہن منٛز چھِ یِوان یوم الترویہ۔ یِمن 10 دۄہن منٛز چھِ مسلمان کثرت سان کران روزدار پنُن پان پیش۔ یِمن 10 دۄہن منٛز چھِ کثرت سان یِوان طواف کعبہ کرنہٕ۔ یِمنٕے 10 دۄہن منٛز چھِ عرفہ کِس مٲدانس منٛز کھڑا روزان 30 لچھ، 40 لچھ، 50 لچھ مسلمان، اور امہِ پتہٕ آسان رب العالمین سٕنٛز کبریٲیی کران بیان، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ یِمن 10 دۄہن منٛز چھِ کثرت سان پرنہٕ یِوان، لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ مگر یِم گٔے حٲج صٲب، غٲر حجاج یِم آسن، تِمن آو وننہٕ، فصل لربک وانحر۔ تُہۍ کیٛاہ کٔرِو کٲم؟ اے میانہِ محبوب صلی اللہ علیہ وسلم، یِمن اولادن پٮ۪ٹھ اوس تکبر تہٕ گمنڈ۔ ییٚلہِ ٲخری اولاد، اولاد نرینہ ژےٚ گُزریووُے، ییٚمِس ناو اوس ابراہیم رضی اللہ تعالیٰ عنہ، یُس 8 ہجری منٛز گُزریو، ییٚلہِ ابو جہلن تہٕ باقیو ووٚن، کیٛاہ ووٚنُکھ؟ ییٚلہِ سردارانہِ قریشو ووٚن، ابو جہل اوس گُزریومُت، سردارانہِ قریشو ووٚن، کیٛاہ ووٚنُکھ؟ دوٚپُکھ، ہے، بئتر محمد، نعوذ باللہ۔ کٲشِر پٲٹھۍ گوٚو لٔٹۍ ژوٚٹ گوٚو۔ وۄنۍ کُس روزٮ۪س پتھ کُن؟ نیٚچُو چھُ روزان وٲرِث۔ یِمن ٲسۍ ترٛےٚ نیٚچی، ترٛٮ۪شوَے گُزرے۔ یِمن آسہٕ ژور کورِ تہٕ ترٛےٚ گُزرے۔ شےٚ اولاد گُزرے حیاتِ مقدسس منٛز۔ اللہ اکبر۔ کٔژ؟ ستو منٛز شےٚ۔ ستو منٛز۔ کیٛاہ آسہِ دِلہِ مُبارکس گُزریومُت؟ ییٚمہِ ساتہٕ ہُمو ووٚن لٔٹۍ ژوٚٹ گوٚو، تِم چھِ وُنہِ وننٕے تہٕ ربن سوٗز، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر۔ یِم دپن سون ناو روزِ زندٕ اولادو سۭتۍ۔ تِمن ؤنِو، رب العالمینن کٔرٕم آیتِ کریمہ نٲزِل۔ یِمن اولاد آسنس پٮ۪ٹھ گمنڈ تہٕ تکبر، تِمن دِ جواب۔ مےٚ کوٚر تیوٗت خیرِ کثیر ربن عطا۔ از وٕچھِو گلوبل لیولہِ پٮ۪ٹھ کٕہٕنۍ لمحہ چھُنہٕ گُزران، ییٚمہِ ساتہٕ نہٕ بُلند چھُ گژھان کائناتس اندر، اشہد ان محمد رسول اللہ۔ فجر بانگ گژھان شروع، أکِس جایہِ چھِ فجر بانگ پران، تِم مۄکلاوان فجر پٔرِتھ تہٕ بیٚیِس جایہِ چھُ ظہر شروع گژھان، تِم مۄکلاوان ظہر پٔرِتھ تہٕ بیٚیِس جایہِ چھُ عصر شروع گژھان، تِم مۄکلاوان عصر پٔرِتھ تہٕ بیٚیِس جایہِ چھُ مغرب شروع گژھان، تِم مۄکلاوان مغرب پٔرِتھ تہٕ بیٚیِس جایہِ چھُ عشاء شروع گژھان، تِم مۄکلاوان عشاء پٔرِتھ تہٕ بیٚیِس جایہِ چھُ فجر شروع گژھان۔ کٕہٕنۍ لمحہ چھُنہٕ کائناتس اندر سُہ، ییٚمہِ ساتہٕ نہٕ بُلند گژھان، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ انشاءاللہ موضوع بیان۔ از ییٚلہِ مےٚ یہِ نعمت کٔرے عطا، وۄنۍ کٔرۍ زِ امِچ حق ادائیگی کمہِ سۭتۍ؟ فصل لربک وانحر۔ اکھ پٔرۍ زِ میانہِ خٲطرٕ نماز، بیٚیہِ کٔرۍ زِ میانہِ خٲطرٕ قربٲنی یا رسول اللہ صلی اللہ علیہ۔ پٔرمٕتیو لیکھمٕتیو، ییٚلہِ نمازِ سۭتۍ آیہِ قربٲنی جوڑنہٕ، مفسرین کرن بیان، نماز چھِ توحیدُک برملا منظر تہٕ مظہر۔ نماز چھِ اللہ تعالیٰ سٕنٛدِ توحیدُک اکھ بین ثبوت۔ بندٕ چھُ پنُن قیام کران پیش، بندٕ چھُ پنُن رکوع کران پیش، بندٕ چھُ پنٕنۍ سجود کران پیش، بندٕ چھُ پنُن تشہد کران پیش، بندٕ چھُ پنٕنۍ عاجزی تہٕ انکسٲری کران پیش در دربارِ حضرت اللہ۔ بندٕ چھُ بار بار گوٲہی دِوان، اللہ اکبر، کوئی بڑا نہیں، کوئی اونچا نہیں، کوئی اللہ کے بغیر بڑائی اور کبریائی کے قابل نہیں۔ مگر اتھ سۭتۍ سۭتۍ آیہِ امے ساتہٕ وننہٕ، وانہر، یہِ نماز، رکوع، سجدٕ تہٕ قیامٕے یوت چھُنہٕ رۄب سٕنٛدِ خٲطرٕ کینٛہہ۔ دپُکھ، ییٚلہِ تہِ ذبیحہ کٔرِو، دٔپِوکھ، ییٚلہِ تہِ چاروٲے مٲرِو، دٔپِوکھ، ییٚلہِ تہِ جانور ذبح کٔرِو، دٔپِوکھ، ییٚلہِ تہِ نذر و نیاز کٔرِو، دٔپِوکھ، ییٚلہِ تہِ مِنت گٔنٛڈِو، دٔپِوکھ، ییٚلہِ تہِ قۄربٲنی کٔرِو، اتھ اندر گژھِ نہٕ کٕہٕنۍ آسُن شریٖک بغیر حضرت اللہ۔ یہِ قۄربٲنی تہِ گژھِ آسٕنۍ صرف تہٕ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ ذاتِ پاکہِ حضرت اللہ۔ اوے جوڑ اللہ تعالیٰ ہن سورہ انعامس اندر، قل ان صلاتی ونسکی ومحیای ومماتی للہ رب لا شریک لہ وبذلک امرت وانا من المسلمین۔ امہِ پتہٕ ژٔٹۍ زِ شاہ رگ۔ گۄڈٕ کٔرۍ زِ اعتراف، ان صلاتی، میٲنۍ نماز، ونسکی، میٲنۍ قربٲنی، ومحیای، میٲنۍ زندگی، ومماتی، میون مرُن، للہ رب العالمین۔ نہ دُزۄنٛگ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، نہ ژُزۄنٛگ۔ کِنہٕ کہنٲے سٕنٛدِ خٲطرٕ، کِنہٕ ریٚشوٲلۍ سٕنٛدِ خٲطرٕ، کِنہٕ حضرت پیٖر سٕنٛدِ خٲطرٕ، کِنہٕ بیٚیہِ کٲنٛسہِ درگاہہِ ہٕنٛدِ خٲطرٕ؟ نہ، نہ۔ ہتہِ لٹہِ پرتس بسم اللہ واللہ اکبر، اگر نیت ٲسٕس بیٚیہِ کٲنٛسہِ ہٕنٛز، حرام، حرام، حرام۔ انما حرم علیکم المیتۃ والدم ولحم الخنزیر وما اہل بہ لغیر اللہ۔ قربٲنی تہِ صرف کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ عظمت، نماز تہِ میانے خٲطرٕ، قربٲنی تہِ میانے خٲطرٕ۔ اوے فرماوان یِہوٚے عبداللہ ابن عمر رضی اللہ عنہما۔ مسند احمد، ترمذی، 1507 حدیث نمبر۔ اقام رسول اللہ صلی اللہ علیہ وسلم بالمدینۃ 10 سنین یضحی۔ 10 ؤرین روٗد مدینہ منورہس اندر محمد رسول اللہ۔ کٔژن ؤرین؟ 10 ؤرین کٔر برابر قربٲنی جناب محمد رسول اللہ۔ أکِس بٔڑِس مسلس چھُ میلان جواب۔ تیٚلہِ سا ؤنِو کتھ، بہٕ ونہٕ، تُہۍ بوٗزِو۔ یِم شرط چھِ ٹھہراوان صاحب زکوٰۃ آسُن یا صاحب نصاب آسُن، تِمن دِمو ییٚمہِ حدیث مبارکہٕ تل دلیل۔ دپوکھ، ؤنِو، کر چھُ صاحب نصاب اوسمُت رسول اللہ صلی اللہ علیہ وسلم؟ رسول اللہ صلی اللہ علیہ وسلمس اوسا تیوٗتاہ مال ییٚمہِ سۭتۍ سُہ صاحب زکوٰۃ اوس؟ اوسا؟ عائشہ فرماوان، مےٚ چھُنہٕ زانٛہہ کپرِ مبارکن تہہ کوٚرمُتُے، کیازِ ٲسی نہٕ تیٖتیٛاہ پلو جناب محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ زندگی مبارکس منٛز زانٛہہ اوسمُت صاحب نصاب۔ یہِ چھُ اکھ اہم مسلہٕ، یِم از تۄہہِ ونان چھُ، ییٚمِس تہِ 7.5 تولہٕ سۄن، 52.5 تولہٕ چٲنۍ یا اتھ برابر رقم، تٔمۍ سٕنٛدِ خٲطرٕ چھُ لٲزم قربان کرُن۔ نہ، یاد تھٲیِو، صاحب نصاب آسُن چھُنہٕ امہِ خٲطرٕ شرط، امہِ خٲطرٕ چھُ شرط وسعت آسُن، طاقت آسُن۔ مسلہٕ بوٗزِو وارٕ، یہِ ہیٚکہِ کٲنٛسہِ عیٖذ دۄہ صُبحن یہِ طاقت گٔژھِتھ، پونٛسہٕ ٲسۍ بنٛد، أمِس ٲسۍ نہٕ اوٚتامَتھ پونٛسَے۔ عیٖذ دۄہ صُبحن کٔر یٲری پروردگارن، عیٖذ دۄہ صُبحن آو رۄپیہِ لَچھ، یہِ ہیٚکہِ اَمے ساتہٕ أنِتھ۔ أمِس اوس نہٕ ہفتہٕ برونٛہہ خیالٕے بہٕ ہٮ۪کہٕ یِہُس قۄربٲنی کٔرِتھ۔ تیُتھ کوٚر اللہ تعالیٰ ہن تجارتس برکت۔ ہفتس منٛزٕے زیٖن أمۍ 50,000، 60,000، 2 لچھ۔ یہِ ہیٚکہِ أتھۍ ہفتس منٛز قۄربٲنی ہُنٛد جانور بہم کٔرِتھ۔ أمِس ہیٚکہِ دۄن دۄہن منٛز یہِ طاقت گٔژھِتھ۔ امہِ خٲطرٕ چھُنہٕ صاحب زکوٰۃ تہٕ صاحب نصاب آسُن شرط۔ صاحب نصاب آسُن شرط کینٛہہ۔ وۄنۍ ییٚمِس اللہ تعالیٰ ہن طاقت دیُت، پتہٕ کرِ اتھ منٛز لعت و لعل، پتہٕ کرِ اتھ منٛز سستی، پتہٕ کرِ اتھ منٛز کمزوری، پتہٕ کرِ اتھ منٛز کٲہلی۔ دپہِ وۄنۍ کُس باگر آیہِ؟ از چھُ یہِ تہِ، خاص کر، یتھ نہٕ مےٚ ناراض تُہۍ گٔژھِو، خاص کر یتھ دورس منٛز یتھ ونان چھِ ماڈرن ایج، از چھُ ہتک گژھان باگراوُن۔ وۄنۍ ییٚلہِ باگراونہِ سوزان، پتہٕ تہِ سوزان کورٮ۪ن۔ غلط۔ تھٲیِو یاد، کورِ سوٗزیوکھ نہٕ، یِم نیٚچی سوٗزیوکھ، یِم دوٗر چھِو لاگان۔ یِم نیٚچی سوٗزیوکھ، یِم کٔرۍ چھِو لاگان۔ نیٚچی سوٗزیوکھ باگراونہِ۔ کورِ تھٲیہُکھ قربان جانور ذبح کرنہٕ وِزِ قربان جانورس نزدیٖک۔ دعا منٛگِو، مٲلۍ پٔتھٕر، ماجہِ پٔتھٕر، کر سٲنۍ یہِ قربٲنی قبوٗل در دربارِ حضرت اللہ۔ مگر باگراونہِ مہ سوٗزہُکھ کورِ۔ از چھِ واریاہ دِوان دارالعلومن، دپان، أسۍ ہسا کرو وکالتن قربٲنی۔ جٲیز، بہٕ کرٕ نہٕ انکار، مگر مےٚ ؤنۍ تو، یتھ حدیثس کیٛاہ دِیِو جواب؟ 100 اوٗنٹ مٲرۍ حجس دوران رسول اکرم صلی اللہ علیہ وسلم۔ کۭتیاہ مٲرِکھ؟ 300 مٲرِکھ پننہِ دستہِ مبارک۔ 17 کٔرٕکھ وکالت حضرت علی رضی اللہ تعالیٰ عنہس کُن۔ یہِ اوس واریاہ اشارٕ۔ یِم 300 مارنُک چھُ علماء کران اکھ اشارٕ، یہِ اوس اشارٕ، بس عمر گٔے مکمل، 300 ؤری۔ عمر گٔے مکمل۔ 17 آیہِ مارناونہٕ کٔمِس سۭتۍ؟ حضرت علی یس سۭتۍ رضی اللہ۔ 10 ؤرین کوٚر پننہِ دستہِ مبارک ذبح پنُن قربان جانور رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ یوٗتاہ خۄجہِ، ژٕ چھُکھ دارالعلوم والٮ۪ن 25,000 دِوان، دپان چھُکھ وۄنۍ کُس کرِ گرس اندر پتہٕ بستہٕ ڈمپ کرنُک کردار پیش، کلہیٖر ڈمپ کرنُک کردار پیش؟ سڑکن پٮ۪ٹھ مہ ترٲیِو پایہِ ژاپ، سڑکن پٮ۪ٹھ مہ ترٲیِو بستہٕ، کۄلن منٛز مہ ترٲیِو بستہٕ۔ گُہہ کٔرِو ڈمپ کرنٕچ کوٗشش، خوٗن کٔرِو صاف کرنٕچ کوٗشش۔ میونسپلٹی وٲلۍ تہِ چھِ ہدایات دِوان اور اسہِ چھِ شریعت دِوان ہدایت۔ الطہور شطر الایمان، صفٲیی چھِ نصف ایمان۔ أمۍ سٕنٛز یہِ ڈوٚمبِنۍ وغیرہ صاف کرنہٕ پتہٕ مہٕ کٔرِو سڑکہٕ گنٛدٕ، پنٕنۍ کوچہِ گنٛدٕ، پنٕنۍ نالہِ گنٛدٕ، بلکہِ کٔرِو زٔمیٖن بوس کرنُک کردار پیش۔ مگر پننہِ اتھٕ کوٚر ذبح برابر 10 ؤرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وارٕ وارٕ، وارٕ وارٕ یِمن دارالعلوم والٮ۪ن تہِ چھِ میٲنۍ گُزٲرِش، تُہۍ چھِو روحِ قربٲنی نِش مُسلمانن دوٗر کرنُک کردار پیش کران۔ ؤلِو کٔرِو اسے 25,000 رۄپیہِ پیش قربٲنی وصوٕ نکھٕ۔ یہِ روح قربٲنی ہُنٛد مت کٔرتو مفقود امت مسلمس اندر۔ تُہُنٛد دارالعلوم چلہِ انشاءاللہ، مگر مسلمانن دیتو ہٮ۪س تہٕ تاکید کٔرتو پننے گرِ قربان جانور ذبح کرُن چھُ اصل روحِ قربٲنی۔ وکالتن چھُ تتھ موقعس پٮ۪ٹھ ییٚلہِ تِژھ حالت أکِس مسلمانس گیراو کرِ، نتہٕ چھُ افضل تہٕ بہتر پننہِ اتھٕ ذبح کرُن۔ اگر نہٕ پانہٕ چھُکھ زانن وول، تیٚلہِ کر ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ سُنٛد یہِ کردار پیش۔ سُہ اوس پننٮ۪ن کورٮ۪ن کران حکم، تُہی کٔرِو قربان جانور پننہِ اتھٕ۔ اگر مستوراتہِ تگہِ کۄکر پوٗت مارُن، تٔمِس دِیِو مارنہٕ۔ اگر مستورات آسہِ، کوٗر آسہِ زانن واجِنۍ، تٔمِس دِیِو قربان جانورس کھش۔ سۄ مہٕ تھٲیِوُن ہُکٹہِ خٲطرٕ، بیٚیہِ مٲنٛزِ رٲژ خٲطرٕ، بیٚیہِ مہٕ تھٲیِوُن وَنوَن خٲطرٕ۔ وَنوُن چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ زیبا، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ ہکٕٹ کرٕنۍ زیبا، تٔمۍ سٕنٛدِ خٲطرٕ چھَنہٕ مٲنٛزِ راتھ زیبا۔ سۄ کٔرِن پانے پننہِ اتھٕ قربٲنی ہُنٛد جانور ذبح۔ وۄنۍ اگر نہٕ ژےٚ کوٚرُتھ طاقت ٲسِتھ، تیٚلہِ چھُ پرُن ابو ہریرہ سٕنٛدِ روایتہِ یہِ حدیث مبارک رضی اللہ تعالیٰ عنہ، ابن ماجہ، مسند احمد، صحیح الجامع کے حوالہٕ، من كان له سعة، ییٚمِس تۄہہِ منٛز اللہ تعالیٰ ہن کٔر وسعت عطا۔ وُسعت کیٛاہ گوٚو؟ عیٖذ دۄہ صُبحن تام دِتُس رۄپیہِ لچھ، رۄپیس 50,000، رۄپیس 30,000 کٔرِس ایویلیبل کٔمۍ؟ پروردگارن۔ أمِس دِژ وُسعت پروردگارن۔ ولم یضحِ، مگر امہِ پتہٕ تہِ گوٚو نہٕ قربان جانور انن کینٛہہ، قربان جانور ذبح۔ پتہٕ چھُس تیٚلہِ تنبیہ، فلا یقربن مصلانا، تیٚلہِ نا ییٖزِ سٲنِس عیٖد گاہس نزدیٖک۔ یہِ کُس چھُس فرماوان؟ رسول اللہ۔ اتھ چھِ ونان تنبیہ، اتھ چھِ ونان وعید، اتھ چھِ ونان شرعی ٹرمینالوجی اندر تنبیہ۔ یہِ ہسا کوٚر مسلمانن وارن شریعتن تہٕ دیٖنن، یہِ کۭژاہ اہم عمل چھو در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یتھ سنتس پٮ۪ٹھ تہِ کٔرِو عمل۔ فرماوان جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ ابو داؤد، ترمذی، ابو داؤدن اونمُت 2810، ترمذین اونمُت 1512، راوی چھُ جابر بن عبداللہ رضی اللہ۔ شہدت مع رسول اللہ صلی اللہ علیہ وسلم، یِم سنت ہیٚتِن وارٕ وارٕ مفقود گژھٕنۍ۔ بہٕ اوسُس حٲضِر با محمد رسول اللہ۔ کر؟ الاضحیہ بالمصلی، یوم النحر دۄہ، یعنی 10 ذی الحجہ، عیٖد گاہس منٛز۔ کتھ منٛز؟ عیٖد گاہس منٛز۔ فلما صلی قضا، ییٚلہِ نماز کٔرٕکھ اختتام، خطبتہ، بیٚیہِ کوٚرُکھ اختتام خطبہ۔ گۄڈٕ نماز، پتہٕ خطبہ۔ گۄڈٕ کیٛاہ؟ نماز، پتہٕ یُس عیٖذ دۄہ گۄڈٕنیتھ چھُ یِوان خطبہٕ دِنہٕ، یہِ کٔمۍ کوٚر شروٗع؟ مروانن۔ کٔمۍ کوٚر شروٗع؟ مروانن۔ تٔمِس ووٚن تمے ساتہٕ صحابی رسولن صلی اللہ علیہ وسلم، خالفت السنہ، سنتس کٔرٕتھ مخالفت۔ مگر یہِ کرنوو اسے مروان۔ کٔمۍ؟ ژےٚ تہٕ مروانس دوٚپُکھ، ژےٚ کیٛازِ کوٚرُتھ گۄڈٕنیتھ خطبہٕ شروٗع؟ دوٚپُن، سلام پھِرنٕچ چھِ تٲر آسان، مُسلمان چھِ نیران۔ ییٖژاہ چھےٚ کٲم مُسلمانس، 15 منٹ تہِ گُزارن نہٕ سلام پھِرنہٕ پتہٕ۔ تٔمۍ ییٚلہِ وٕچھ مُسلمان درٛایہِ، تٔمۍ دوٚپ، یِم چھِنہٕ میون وازٕے بوزان۔ مگر اگر سُہ زانن وول آسہِ ہے تہٕ پتہٕ آسہِ ہے تٔمِس سنتس پٮ۪ٹھ پٔزۍ پٲٹھۍ عمل، زٕے ٹھٔہرۍ زِ ہم، متہٕ ٹھٔہرتن مُسلمان۔ مگر تٔمِس ٲس نہٕ سنتس مخالفت کرٕنۍ۔ ابو سعید خدری ووٚتھُس تھوٚد، خالفت السنہ، سنتس کٔرٕتھ مخالفت۔ متہٕ ٹھٔہرتن مُسلمان، ثواب نِش چھِ پانہٕ گژھان محروم۔ ژےٚ بیتنی زٕے مقتدی برونٛہہ کنہِ، مگر مخالفت کٔرۍ زِ نہٕ۔ بہٕ اوسُس عیٖدگاہس منٛز حٲضِر، نماز پٔرِتھ ییٚلہِ خطبہٕ نِش گٔے اختتام، نزل من منبرہ وأتی بکبش، آو اکھ مینڈا اننہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تہِ چھُ سنت۔ امام گوٚژھ انُن پنُن قربان جانور عیٖدگاہس منٛز۔ کوٚت گوٚژھ انُن؟ اتھ سنتس پٮ۪ٹھ تہِ گوٚژھ کُنہِ ساتہٕ عمل گژھٕنۍ۔ کرو انشاءاللہ کُنہِ ساتہٕ۔ کرو انشاءاللہ۔ فرماوان یکدم آو اننہٕ قربان جانور رسول اکرم صلی اللہ علیہ وسلمس کُن۔ فذبحہ رسول اللہ صلی اللہ علیہ وسلم بیدہ۔ پننہِ دستِ مبارک کوٚر عیٖدگاہس منٛزٕے ذبح جناب نبی برحق۔ وقال بسم اللہ واللہ اکبر۔ کیٛاہ پوٚرہس؟ بسم اللہ واللہ۔ تُہۍ چھِو آز بوزن وٲلۍ، بہٕ چھُسو تۄہہِ ہٮ۪س دِوان۔ امیُک مطلب کیٛاہ گوٚو؟ اگر نہٕ کٲنٛسہِ یاد آسہِ، انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من، الی الآخر۔ مگر بیٛاکھ کتھ تہِ بوٗزِو، یُس 60 وُہُر ووت، پتہٕ آسٮ۪س نہٕ یہِ دُعا یاد، تٔمِس پزِ پننِس پانس احتساب۔ وۄنۍ اگر کورے آسہِ یاد، سۄے أنۍ برونٛہہ کُن، نیٚچوٗ آسہِ یاد، سُے اوٚن برونٛہہ کُن۔ کرایہِ پٮ۪ٹھ چھُنہٕ مولوی اننٕچ ضروٗرت، کِنہٕ انہوکھ؟ کرایہِ پٮ۪ٹھ انہوکھا؟ أنِہُکھ، أنِہُکھ۔ کرایہِ در دیٖنٕے روٚٹ دۄہے، اسہِ ما پوٚر پانہٕ زانٛہہ؟ وۄنۍ اگر نہٕ یاد چھُ، تیٚلہِ چھُ کٲفی یُتُے۔ کیٛاہ؟ قبلہٕ رو جانور لُٹاوُن، پتہٕ پرُن بسم اللہ واللہ۔ یُتُے چھُ تیٚلہِ کٲفی۔ بسم اللہ واللہ أكبر، هذا عني ومن لم يضح من أمتي۔ یہِ چھُ میانہِ طرفہٕ، بیٚیہِ تِہنٛدِ طرفہٕ، یِم نہٕ میانہِ اُمت منٛز چھِ طاقت تھاوان ییٚمہِ ؤریہِ قربٲنی۔ یہِ چھُ میانہِ طرفہٕ، بیٚیہِ تِہنٛدِ طرفہٕ، یِم نہٕ میانہِ اُمت منٛز چھِ قربٲنی ہُنٛد طاقت تھاوان۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، یہِ گوٚو زِندٕ۔ بیٛاکھ اہم مسلہٕ چھُ، سُہ بوٗزِو تُہۍ۔ یہِ گوٚو زِندن ہٕنٛدِ طرفہٕ۔ میتن ہٕنٛدِ طرفہٕ کیٛاہ کرو؟ میتن ہٕنٛدِ طرفہٕ۔ سورُے پرنہٕ پتہٕ ووتُس بہٕ، ترٛےٚ چیٖز آیہِ مےٚ نظرِ۔ ترٛےٚ قٕسم چھِ میتن ہٕنٛدِ طرفہٕ قربٲنی کرنس۔ کٔژ قٕسم؟ گۄڈٕنیُک، یُس گرُک خاندار عبدالرحمان، سُہ مارِ پننہِ اتھٕ۔ ییٚمہِ ساتہٕ سُہ قربان جانورس کھش کرِ، اکھ تھایس نیت پنٕنۍ، بیٚیہِ تھایس پننہِ اہل و عیالٕچ، بیٚیہِ تھایس تِمن ہٕنٛز یِم أمۍ سٕنٛدِ خاندان منٛز گُزریمٕتۍ۔ یہِ چھُ ساروٕے کھۄتہٕ اقرب الی الصواب۔ مےٚ کُن تھٲیزیو خیال۔ یہِ چھُ ساروٕے کھۄتہٕ حقس قریب۔ دلیل چھِ مسلم کتاب الاضاحی۔ راویہ چھِ چٲنۍ تہٕ میٲنۍ موج عائشہ رضی اللہ تعالیٰ، ان رسول اللہ صلی اللہ علیہ وسلم امر بکبشین، امر بکبش، فرماوان حکم کوٚر رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، أنِو میانہِ خٲطرٕ یہِ مینڈا، یہِ قربان جانور۔ اوٚنُکھ۔ أقرن یطأ فی سواد ویبرک فی سواد وینظر فی سواد۔ آو قربان جانور اننہٕ، یہِ اوس ہینگل۔ کیٛاہ اوس؟ سیاہی میں چلتا، سیاہی میں بیٹھتا، سیاہی میں دیکھتا۔ أمِس اوس سفیدی، بیٚیہِ اوسُس کرٛیٚہنیر۔ اکھ اوسُس کرٛہُن رنگ، بیٚیہِ اوسُس سفید رنگ۔ یُتھُے یہِ بیٚہان اوس، یہِ رنگ اوس نکھران، یُتھُے یہِ پکان اوس، یہِ رنگ اوس نظرِ یِوان۔ یہِ اوس خۄش کرٕوُن جانور۔ ہینگ تہِ ٲسِس، بیٚیہِ ٲسٕس سفیدی تہِ، بیٚیہِ اوسُس کرٛیٚہنیار تہِ۔ فأتي به ليضحي به۔ اسہِ اوٚن یہِ برونٛہہ کُن ذبح کرنہٕ خٲطرٕ۔ فقال لها يا عائشة هلمي المدية۔ اے عائشہ، گژھ چھُرِ کر تیز، چھُرِ کر شراکھ کر اتھ کنہِ پٮ۪ٹھ تیز۔ بیٛاکھ مسلہٕ درٛاو، جانور ذبح کرنہٕ برونٛٹھ گژھِ گۄڈٕنیتھ چھُرِ کرٕنۍ، شراکھ کرٕنۍ تیز، مگر جانورس گژھِ نہٕ چھُرِ گۄڈے ہاوٕنۍ۔ عائشہ، گژھ نیر ژوٗرِ کر یہِ شراکھ تیز۔ گوٚو، یِم مستورات تہِ چھِ آزمٕژ قربان جانورس نِش کھش کرنہٕ وِزِ آسان حٲضِر۔ فرموس، عائشہ، ژٕے کرُن یہِ چھُرِ تیز۔ ثم قال اشحذیها۔ فرمووُکھ، یہِ چھُرِ کٔرِہُن تُہۍ تیز، اَمہِ پتہٕ أنِہُن قربان جانور مےٚ نزدیٖک۔ ففعلت، مےٚ کوٚر یہِ۔ ثم اخذها، اَمہِ پتہٕ رٔٹ یہِ چھُرِ پننِس دستِ مبارکس اندر۔ واخذ الکبش، بیٚیہِ روٚٹُکھ یہِ مینڈا پننِس دستِ مبارکہٕ سۭتۍ۔ فاضجعه، اَمہِ پتہٕ پووُکھ پتھر، اَمہِ پتہٕ لُٹووُکھ پتھر۔ ثم ذبحه، اَمہِ پتہٕ کوٚرُکھ پننہِ دستِ مبارکہٕ ذبح۔ پوٚرہس یِہوٚے بسم اللہ واللہ اکبر۔ تہٕ الفاظ کیٛاہ پٔرِہس؟ اللہم تقبل من محمد، رۄبا یہِ جانور کٔرزن محمد صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ قبوٗل، وآل محمد، بیٚیہِ خاندانِ محمد صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ قبوٗل، ومن امت محمد، بیٚیہِ کٔرزِ امت محمد کہِ طرفہٕ قبوٗل صلی اللہ علیہ وسلم۔ اتھ منٛز ٲسۍ زِندٕ تہِ، اتھ منٛز ٲسۍ مردٕ تہِ۔ بہتریٖن گوٚو یُس جانور تُہۍ پننہِ اتھٕ ذبح کٔرِہُن، ذبح کرنہٕ وِزِ تھٲیِو پنٕنۍ نیت، پننہِ عیالٕچ نیت، بیٚیہِ یِم تُہنٛدِ خاندان منٛز وُنیُک تام لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِہنٛز نیت تہِ، یہِ ووت زِندن ہٕنٛدِ طرفہٕ تہِ نکھٕ تہٕ میتن ہٕنٛدِ طرفہٕ تہِ نکھٕ۔ گٔے گۄڈٕنِچ شکل۔ دوٚیِم شکل، اگر میتن آسہِ مرنہٕ برونٛٹھ وصیت کٔرمٕژ، میانہِ بدلہٕ حض کٔرزِ یُہُس قۄربٲنی، أمۍ کیٛاہ آسہِ کٔرمٕژ؟ وصیت۔ تیٚلہِ ہٮ۪کو یہِ جانور أسۍ الگ طور ذبح کٔرِتھ۔ کیٛازِ؟ فمن بدله بعد ما سمعه فإنما إثمه على الذين يبدلونه۔ وصیت ہیٚکہِ نہٕ تبدیل کٔرِتھ جٲیز بوزن وول۔ أمۍ میتن چھِ وصیت کٔرمٕژ، تیٚلہِ بنے یہِ لٲزمی تہٕ ضروٗری۔ تیٚلہِ چھُ أمِس گرٕ وٲلِس، أمِس میتہٕ سٕنٛدِ بدل جانور ضروٗری اَنُن، سُہ ذبح کرُن۔ مےٚ کُن تھٲیزیو خیال۔ کٔژ صوٗرتہٕ گٔے؟ ترٛیٚیِم صوٗرت۔ اکھ حض کرو پننٮ۪ن زِندن ہٕنٛدِ طرفہٕ، بیٛاکھ حض کرو پننٮ۪ن میتن ہٕنٛدِ طرفہٕ۔ یہِ تہِ چھُ بیٛاکھ دلیٖل۔ کیٛاہ چھِ یِوان اَننہٕ؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی اوس پرٛٮ۪تھ ؤری کران اکھ پننہِ طرفہٕ، بیٚیہِ پننِس رسول سٕنٛدِ طرفہٕ صلی اللہ علیہ۔ دپان، امِچ ٲس مےٚ وصیت کٔرمٕژ۔ گۄڈٕنیتھٕے چھُ یہِ حدیث ضعیف، بلکہ کینٛژن محدثینن نزدیک چھُ یہِ حدیث موضوع تہِ۔ مولوی صٲب، تُہۍ کیٛازِ چھِو ونان یہِ ضعیف تہٕ موضوع؟ گوٚبرۍ میٲنۍ، تھٲیزیو یاد، یہِ چھُ علم۔ اتھ چھُ وننہٕ یِوان الاسناد من الدین، ولولا الاسناد لقال من شاء ما شاء۔ اگر نہٕ یہِ علم آسہِ، سند وٕچھو، یہِ چھُ ونان عبداللہ ابن مبارک، مےٚ کُن تھٲیِو خیال۔ فرمان الاسناد من الدین۔ اگر نہٕ دیٖنس منٛز یہِ ژھانڈو، یہِ چھا صحیح کِنہٕ یہِ چھُ ضعیف، دپان، ولولا الاسناد، ہرگاہ نہٕ یہِ طریٖقہٕ اُمتس منٛز جٲری آسہِ ہے کرنہٕ آمُت، لقال من شاء ما شاء، تیٚلہِ ییٚمِس یہِ خۄش گژھِ ہے، تیٚلہِ یہِ ونہِ ہے تہٕ تہِ کرِ ہن تیٚلہِ دیٖنہٕ رٔنٛگۍ پیش۔ یہِ از کرنہٕ چھُ، ہمیشہِ گژھِ دیٖن رٹُن تی یہِ ثٲبت آسہِ۔ العلم هذا دين فانظروا عمن تأخذون دينكم۔ ابن سیرین ونان۔ یِم قول تھٲیِو تُہۍ یاد۔ فرمان، یہِ دیٖن چھُ علم، یہِ چلہِ نہٕ مولوی صٲبن ووٚن، یہِ چلہِ نہٕ مفتی صٲبن ووٚن، یہِ چلہِ نہٕ فلٲنۍ صٲبن ووٚن۔ العلم هذا دين، یہِ علم ہسا چھُ دیٖن۔ اگر تُہۍ یہِ دیٖن رٹان ٲسِو، یہِ کٔمِس نِش رٔٹِو؟ دپان ابن سیرین، فانظروا عمن تأخذون دينكم، وٕچھان ٲسۍزیو، بہٕ ما چھُس کٲنٛسہِ بدعتیس نِش یہِ دیٖن رٹان؟ یُتھ نہٕ بدعتی سُنٛد دیٖن ٲسِو رٹان، یُتھ نہٕ تٔمۍ سُنٛد دیٖن ٲسِو رٹان، ییٚمِس نہٕ دیٖنس اندر کتاب و سنتس پٮ۪ٹھ نظر آسہِ، یُس از تہِ آسہِ ونان، قال فلان، قال فلان، قال فلان۔ یُس از تہِ آسہِ ونان، حضرت شیخ عبدالقادر جیلانی سٕنٛدِس دوٚبِس ییٚلہِ قبرِ منٛز سوال کٔرِکھ، تٔمۍ دوٚپ فرشتن، کیٛاہ دوٚپنکھ؟ تُہۍ چھِو نعوذ باللہ بے ادب، تۄہہِ کٔروٕ نہٕ سلامٕے۔ کیٛاہ کٔروٕ نہٕ؟ گۄڈٕ کٔرِو سلام۔ پتہٕ چھو نا تۄہہِ پتہ بہٕ کٔمۍ سُنٛد دوٚب چھُس؟ یُتھ نہٕ یِمن نِش ٲسِو تُہۍ دیٖن رٹان، یِمن نہٕ یہِ پتہٕے اصوٗل کیٛاہ گوٚو، سند کیٛاہ گوٚو، ضعیف کیٛاہ گوٚو، موضوع کیٛاہ گوٚو، متروک کیٛاہ گوٚو، مرسل کیٛاہ گوٚو، ضعیف کیٛاہ گوٚو، صحیح لذاتہ کیٛاہ گوٚو، صحیح لغیرہ کیٛاہ گوٚو، یِمن نہٕ یہِ پتہٕے آسہِ۔ دیٖن رٔٹِو کم از کم تٔمِس نِش ییٚمِس قرآن و سنتس پٮ۪ٹھ نظر۔ گۄڈٕنیتھ چھُ یہِ حدیث ضعیف، بلکہ کینٛژن نزدیٖک موضوع تہِ۔ وۄنۍ اگر یہِ صحیح تہِ مانہون، فرماوان یہِ چھُ خاص، یہِ چھُ وصیت کٔرمٕژ کٔمۍ؟ رسول اللہ صلی اللہ علیہ وسلمو۔ کٔمِس؟ حضرت علی رضی اللہ۔ امہِ تل ہیٚکہِ نہٕ بیٛاکھ دلیٖل کٔڑِتھ۔ کینٛہہ۔ وۄنۍ ہٮ۪کو أسۍ میتہٕ سٕنٛدِ طرفہٕ أکسٕے صوٗرتس اندر الگ جانور ذبح کٔرِتھ۔ امہِ حدیث تل یُس زن باب تہِ چھُ گوٚنڈمُت، مےٚ کُن تھٲیزیو خیال، ابو داؤدن تہٕ ترمذیَن، باب الاضحیۃ عن المیت۔ یہِ چھُ باب تہِ گوٚنڈمُت امام ابو داؤدن، امام ترمذیَن۔ مولوی صٲب، یہِ کیازِ ضعیف؟ اتھ منٛز چھُ اکھ راوی ابو الحسنہ، سُہ چھُ مجہوٗل۔ پٔتمِس جمعہس منٛز ووٚن مےٚ مجہوٗل راوی کُس گوٚو، ییٚمۍ سٕنٛدِس کردار و سیرتس پٮ۪ٹھ آسہِ نہٕ نظر محدثینن کینٛہہ، ییٚمۍ سُنٛد کردار پتہٕے آسہِ نہٕ، ییٚمۍ سٕنٛز زندگی پتہٕے آسہِ نہٕ۔ میانیو عزیزو، میانیو شفیقو، امہِ پتہٕ کوٚر عبداللہ ابن مبارکن یہِ حدیث پرنہٕ پتہٕ مسلہٕ بیان۔ أکسٕے صوٗرتس منٛز ہٮ۪کو میتہٕ سٕنٛدِ طرفہٕ الگ جانور ذبح کٔرِتھ، بنیت صدقہ، بنیت، مےٚ کُن تھٲیِو خیال، بنیت صدقہ، احب الی ان یتصدق عنہ۔ مےٚ چھُ ٹوٹھ، اگر میتہٕ سٕنٛدِ طرفہٕ الگ جانور قربان کرنُک تۄہہِ ارادٕ چھُ، احب الی ان یتصدق عنہ، تیٚلہِ کٔرۍزیو گۄڈَے نیت، یہِ کرو أسۍ تٔمۍ سٕنٛدِ طرفہٕ صدقہٕ، ولا یضحی عنہ، تٔمۍ سٕنٛدِ طرفہٕ کٔرۍزیو نہٕ قربٲنی ہٕنٛز نیت کینٛہہ۔ وان ضحیٰ، وۄنۍ اگر تۄہہِ أمۍ سٕنٛدِ طرفہٕ قربٲنی ہٕنٛز صدقٕچ نیت کٔروٕ، فلا یأکل منها شیئا، تَمہِ منٛز رٔٹۍزیو نہٕ گرِ کِہیٖنۍ۔ فلا یأکل منها، تَمہِ منٛز رٔٹۍزیو نہٕ گرِ کِہیٖنۍ۔ ویتصدق بها کلها، أمِس جانور سُنٛد پرٛٮ۪تھ کانٛہہ ٹُکرٕ ماز، پرٛٮ۪تھ کانٛہہ حصہٕ کٔرۍزیو غریٖب غُرباتن منٛز صدقہٕ۔ یہِ چھُ ترٛےٚ صوٗرتہٕ میتہٕ سٕنٛدِ طرفہٕ قربٲنی کرنُک، تہٕ بہتر تہٕ افضل چھُ یُس جانور تُہۍ پننہِ اتھٕ ذبح کٔرِو، تٔتھۍ منٛز کٔرۍزیو زِندن ہٕنٛز نیت تہِ تہٕ میتن ہٕنٛز نیت تہِ۔ یہِ چھُ بہتریٖن طریٖقہٕ یُس زن میتہٕ سٕنٛدِ طرفہٕ چھُ قربٲنی کرُن۔ رب العالمین گوٚو مہربان، بیٛاکھ جمعہ تہِ آو یتھ، انشاءاللہ یِم مسلہٕ باقٕے روٗدۍ تِم کرو نٔیِس جمعہس اندر بیان کرنٕچ کوٗشش۔ وآخر دعوانا ان الحمد للہ رب العالمین۔